اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ بچو، سون موضوع چھُ نعت۔ نعت پوٚر اَسہِ ٲدۍ فٔسٹ ہافس ژور شعر۔ وۄنۍ چھُ اَسہِ پوٗنٛژِم، شیٚیِم تہٕ سٔتِم پَرُن۔ شعر نمبر 5 چھُ، تھزر کوٚر عطا ذاتِ پاکن یِمن صلی اللہ علیہ وسلم۔ کٕمن؟ حضرت محمد صلی اللہ علیہ وسلمس۔ تِمن سۭتۍ پانے سپُد ہم کلام۔ اللہ تعالیٰ ہن کوٚر محمد صٲبس تیوٗت تھزر تہٕ بجر عطا زِ اللہ تعالیٰ سپٕدۍ یِمن سۭتۍ پانے ہم کلام۔ پانے سپٕدۍ تِم یِمن سۭتۍ ہم کلام۔ شعر نمبر 6 چھِ، حقن بخش قرآن تہٕ کوثر یِمن۔ کٕمن؟ حضرت محمد صلی اللہ علیہ وسلم۔ تہٕ محموٗد یِمنٕے عطا گوٚو تمام۔ قدرتن کوٚر قرآنِ شریف حضرت محمد صلی اللہ علیہ وسلم صٲبس پٮ۪ٹھے نٲزِل تہٕ حوضِ کوثر تہٕ کوٚرُن تِمنٕے عطا تہٕ تمام تعریف تہٕ کٔر اللہ تعالیٰ ہن حضور صلی اللہ علیہ وسلمنٕے عطا۔ شعر نمبر 7 چھِ، شاہا أسۍ چھِ غمگیٖن شفاعت کٔرِو۔ شاہا أسۍ چھِ غمگیٖن شفاعت کٔرِو۔ چھِ اَسہِ فخر کیٛاہ کم چھِ تُہُنٛدُے غلام۔ ٲخری شعرس منٛز چھِ غمگیٖن صٲب چھِ حضرت حضوٗرن صلی اللہ علیہ وسلمن کُن عرض کران۔ کٕمن کُن؟ حضور صلی اللہ علیہ وسلمن کُن عرض کران زِ اے بادشاہ دو عالم، أسۍ چھِ غمگیٖن تہٕ لاچار۔ کیٛاہ چھِ؟ غمگیٖن تہٕ لاچار۔ تُہی کٔرِو شفاعت۔ اَسہِ چھِ سٮ۪ٹھاہ فخر زِ اَسہِ چھِ تُہٕنٛدِ غلام آسنُک بجر عطا سپدومُت۔